بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کَرنہٕ برونٛٹھ اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ چَنَل کٔرۍزیو سَبسکرایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ رازما تہٕ ٹھوٗل، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شِیَر کَرٕ تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن نِمژٕ یِم سفید رازما، یِم کَرہوکھ أسۍ گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ صاف۔ اَمہِ پَتہٕ نِمو وۄنۍ أسۍ پریشر کُکر، اَتھ منٛز اوس اَسہِ آب تھوٚمُت لٲگِتھ، اَتھ منٛز ترٛاوو أسۍ بٔڑ ٲل، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز سَبٕز ٲل، رۄنٛگ، بیٚیہِ چھُ اَسہِ ییٚتٮ۪ن نیوٗمُت رُہُن تہٕ أدرَکھ۔ یہِ ژیٹو گۄڈٕنٮ۪تھ أسۍ اَصٕل پٲٹھۍ، ییٖتِس کالَس نہٕ اَتھ پیسٹ بَنہِ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، اَتھ بَنیو پیسٹ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ رُہُن تہٕ أدرَکھ أتھۍ منٛز ایڈ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز رازما، یِم اَسہِ صاف کٔرِتھ آسہٕ تھامژٕ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نُن چمچہٕ زٕ تہٕ لیٚدرِ چمچہٕ اَکھ۔ یِم مصالہٕ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ یُتھُے مصالہٕ اَصٕل پٲٹھۍ مِکٕس گژھن، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ بنٛد، دِمہوکھ زٕ ٹُو ژور وِسلہٕ، ییٖتِس کالَس یِم رازما سافٹ گژھن۔ یَپٲرۍ نِمو أسۍ بیٚیِس بانَس منٛز تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز کَرو وۄنۍ أسۍ ایڈ ٹھوٗل، یِم أسۍ گۄڈٕنٮ۪تھٕے بویِل کٔرِتھ ٲسۍ تھٲمٕتۍ۔ یُتھُے ٹھوٗل اَکہِ سایڈٕ فرٛاے گژھن، یِتھَے پٲٹھۍ کَرو أسۍ یِم بیٚیہِ سایڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ٹھوٗل گٔے فرٛاے۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یِم أکِس پلیٹَس منٛز نٮ۪بَر۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ أتھۍ تِلَس منٛز گَنٛڈٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ گَنٛڈٕ کَرہون أسۍ ییٚتٮ۪ن ہلکہٕ فرٛاے۔ یُتھُے گَنٛڈٕ ہلکہٕ فرٛاے گژھِ، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز ایڈ ٹمیٹو پیوٗری۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز کینٛہہ مصالہٕ ایڈ۔ ییٚتٮ۪ن چھِ اَسہِ نِمٕتۍ لیٚدرِ چمچہٕ اَکھ، نُن چمچہٕ اَکھ، مرژٕوانٛگَن چمچہٕ زٕ، دانہِ وَل پاوڈر چمچہٕ اَکھ، بٲدیان پاوڈر چمچہٕ اَکھ، گرم مصالہ چمچہٕ اَکھ۔ یِم سٲری مصالہٕ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ یُتھُے یِم سٲری مصالہٕ اَصٕل پٲٹھۍ مِکٕس گژھن، اَمہِ پَتہٕ تھاوو وۄنۍ أسۍ اَتھ پٮ۪ٹھٕ لِڈ، ییٖتِس کالَس اَمِچ گریوی کَم گژھِ۔ 10 مِنٹہِ بعد تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ٹماٹرو چھُ تیٖل واپَس دیُتمُت، یِم چھِ اَصٕل پٲٹھۍ فرٛاے گٔمٕتۍ۔ وۄنۍ کَرو أسۍ ژور وِسلہٕ بعد یَپٲرۍ یِم رازما چَک۔ رازما تہِ چھِ اَصٕل پٲٹھۍ سافٹ گٔمژٕ۔ اَمہِ پَتہٕ کَرہوکھ وۄنۍ أسۍ یِم رازما ٹماٹرَن سۭتۍ ایڈ۔ یِم کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ رازماہَن ہُنٛد یہِ سٹاک، یہِ کَرو وۄنۍ أسۍ أتھۍ منٛز ایڈ۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ٹھوٗل، یِم أسۍ فرٛاے کٔرِتھ ٲسۍ تھٲمٕتۍ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ لِڈ تیٖتِس کالَس، ییٖتِس کالَس اَمِچ گریوی کَم گژھِ۔ 10 مِنٹہِ بعد تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، سٲنۍ ریسِپی چھِ بِلکُل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ ریسِپی گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔